السلام علیکم۔ یہِ چھُ JKSSB basic میتھامیٹکسُک ترٛیٚیِم topic, distance, speed and time. یہِ ٹاپک کرون أسۍ ترٛٮ۪ن ویڈیو لیکچرن منٛز ڈِوایڈ۔ گۄڈٕنیُک ویڈیو لیکچر آسہِ اِنٹروڈکشن پلس ایوریج سپیڈ، یتھ منٛز أسۍ یِم ڈِسکس کرو ایوریج سپیڈ کیٛاہ گٔے۔ دوٚیِم آسہِ ٹرین پرابلمس، تتھ منٛز کرو أسۍ ٹرین پرابلمس روٗلز، بیٚیہِ یِم کینٛہہ پرابلمس ٹرین رِلیٹڈ پرابلمس چھِ تِم۔ ترٛیٚیِم آسہِ سرکولر ٹریکس، بیٚیہِ تتھ پٮ۪ٹھ یِم پرابلمس آسن تِم۔ سپیڈ چھِ برابر آسان ڈِسٹنس اوور ٹایم۔ ڈِسٹنس چھِ أسۍ میجر کران یا کِلوٗمیٖٹرن منٛز، یا چھِ أسۍ میٖٹرن منٛز کران، یا چھِ أسۍ کران مایلزن منٛز۔ ٹایم چھِ أسۍ میجر کران یا آورسن منٛز، گھنٹن منٛز، یا مِنٹسن منٛز، یا چھِ أسۍ سیکنڈن منٛز کران۔ سپیڈ چھِ أسۍ میجر کران کِلوٗمیٖٹر پٔر آور یا میٖٹر پٔر سیکنڈ۔ وٕنۍ چھِ اَسہِ آسان، ییٚلہِ أسۍ ایگزامپل لاگان سٹارٹ کرنہِ، تَتہِ چھِ اَسہِ گژھان، تَتہِ چھِ اَسہِ پٮ۪وان کَرٕنۍ کِلوٗمیٖٹر پٔر آور چھِ اَسہِ پٮ۪وان میٖٹر پٔر سیکنڈس منٛز کَرُن کنوٲٹ، یا چھِ اَسہِ کوسچن آسان تَتہِ میٖٹر پٔر سیکنڈن منٛز دِتھ ویلیوٗز، تِم چھِ اَسہِ پَتہٕ پٮ۪وان، اَسہِ چھُ پٮ۪وان آنسر یورٕ دیُن کِلوٗمیٖٹر پٔر آورسن منٛز۔ یا چھِ اَسہِ آسان کِلوٗمیٖٹٲرسن منٛز اورٕ دِتھ ڈِسٹنس، اَسہِ چھِ پٮ۪وان میٖٹٲرزن منٛز کَرٕنۍ، یا چھِ میٖٹٲرز، اَسہِ چھِ پٮ۪وان کِلوٗمیٖٹٲرزن منٛز کَرٕنۍ۔ گۄڈٕنٮ۪تھ کَرو أسۍ ڈِسٹنس کنورجن۔ أسۍ وٕچھو کِلوٗمیٖٹر، یُس چھُ کِلوٗمیٖٹرس چھُ یہِ کے کِلوٗ، اَتھ چھِ أسۍ وَنان پرِفِکس۔ پرِفِکس فیکٹر چھُ اَمیُک 10 ٹُو the power 3۔ میتھامیٹکسس منٛز چھِ ڈِفرنٹ پرِفِکسز آسان، مِلی، سینٹی، تِمن چھِ آسان ڈِفرنٹ پرِفِکس فیکٹرز۔ اگر اَسہِ کَرُن آسہِ 1 کِلوٗمیٖٹر آسہِ اَسہِ کَرُن میٖٹرن منٛز کنوٲٹ، أسۍ چھِ وَنان 1 اِنٹوٗ کے، کے یَس چھُ prefix factor 10 to the power 3، گوٚو 1 into 10 to the power 3 meters، گوٚو 1 کِلوٗمیٖٹر چھُ برابر آسان 1 into 10 to the power 3 meters، سُہ گوٚو 1000 میٖٹرز۔ یا 5 کِلوٗمیٖٹر چھُ آسان برابر 5 اِنٹوٗ کے گوٚو 10 to the power 3 prefix factor meter، سُہ گوٚو 5 into 10 to the power 3 meter is equal to 5000 meters۔ یا اگر اَسہِ وۄنۍ آسہِ میٖٹر پٮ۪ٹھ کِلوٗمیٖٹر کَرٕنۍ، یِم کٔرۍ اَسہِ کِلوٗمیٖٹر پٮ۪ٹھ میٖٹرن منٛز، وۄنۍ اگر اَسہِ آسہِ کَرُن میٖٹٲرٕس آسان کَرٕنۍ کِلوٗمیٖٹرن منٛز، تیٚلہِ چھِ أسۍ کَران 1 میٖٹر چھُ آسان برابر 1 by 10 to the power 3 kilometers۔ وۄنۍ اگر اَسہِ 5 میٖٹٲرٕس آسان کَرٕنۍ کِلوٗمیٖٹٲرزن منٛز، تیٚلہِ چھِ أسۍ کَران 5 meters is equal to 5 divide by 10 to the power 3 kilometers۔ اگر وۄنۍ سپیڈ آسہِ اَسہِ کَرٕنۍ کنوٲٹ، کِلوٗمیٖٹر پٔر آور آسہِ اَسہِ میٖٹر پٔر سیکنڈن منٛز کَرٕنۍ، تَمہِ خٲطرٕ چھِ أسۍ کَران کِلوٗمیٖٹر پٔر آورس چھِ أسۍ ملٹِپلاے کَران 5 باے 18، سُہ چھُ اَسہِ دِوان سپیڈ میٖٹر پٔر سیکنڈ۔ وۄنۍ اگر اَسہِ میٖٹر پٔر سیکنڈ آسہِ کَرُن بیک کِلوٗمیٖٹر پٔر آورس منٛز، تیٚلہِ چھِ أسۍ کَران میٖٹر پٔر سیکنڈس اُلٹہٕ، یُس یہِ 5 باے 18 چھُ، یہِ چھِ أسۍ اُلٹہٕ کَران، یہِ چھِ أسۍ 18 باے 5 ملٹِپلاے کَران میٖٹر پٔر سیکنڈس، تَتہِ چھُ اَسہِ دِوان سُہ سپیڈ کِلوٗمیٖٹر پٔر آور۔ سپوز اَسہِ آسہِ ایگزامپلس منٛز اورٕ میٖٹر پٔر سیکنڈن منٛز دِتھ سپیڈ، اَسہِ چھُ مگر آنسر دیُن تٔمِس کِلوٗمیٖٹر پٔر آورن منٛز، تَمہِ خٲطرٕ چھُ اَسہِ کَرُن میٖٹر پٔر سیکنڈ یہِ سپیڈ اَسہِ نیرِ، تَتھ چھِ اَسہِ ملٹِپلاے کَرُن 18 باے 5، سُہ نیرِ اَسہِ تَتہِ پَتہٕ کِلوٗمیٖٹر پٔر آورن منٛز سپیڈ۔ یِتھَے کٔنۍ ییٚلہِ أسۍ ٹایم کَرو کنوٲٹ، 1 آور چھُ آسان برابر 60 مِنٹ، 1 مِنٹ چھُ آسان 1 باے 60 آور، یہِ چھِ اَسہِ پَیی اَمِچ۔ یَتھ پٮ۪ٹھ چھِ ایگزامپل اَکھ یوٗنِٹ کنورجنَس پٮ۪ٹھ۔ ایگزامپل چھِ، convert 72 kilometer per hour into meter per second۔ اَسہِ چھُ 72 کِلوٗمیٖٹر پٔر آور چھِ اَسہِ اورٕ سپیڈ دِتھ، یہِ چھُ اَسہِ کَرٕنۍ میٖٹر پٔر سیکنڈن منٛز چینج۔ اَمہِ خٲطرٕ یُس اَسہِ اوٚتام پوٚر یوٗنِٹ کنورجن سپیڈ ہُنٛد کِتھ کٔنۍ چھِ أسۍ کَران، سُے فارمولا چھِ اَسہِ یوٗز کَرٕنۍ ییٚتٮ۪ن۔ 72 کِلوٗمیٖٹر پٔر آور چھُ اورٕ دِتھ، گوٚو 72، اَتھ چھِ اَسہِ ملٹِپلاے کَرُن 5 باے 18، گوٚو یہِ کِلوٗمیٖٹر گژھِ تَمہِ سۭتۍ میٖٹر پٔر سیکنڈس منٛز چینج یا کنوٲٹ۔ سُہ نیرِ، ییٚلہِ أسۍ 72س کَرو ملٹِپلاے 5 باے 18، سُہ نیرِ 20 میٖٹر پٔر سیکنڈ۔ سِملرلی اگر اَسہِ یہِ وٕنۍ آسہِ بیک واپس آسہِ یہِ کَرُن، 20 میٖٹر پٔر سیکنڈ آسہِ اَسہِ اورٕ دِتھ، اَسہِ چھُ مگر آنسر أمِس دیُن کِلوٗمیٖٹرن منٛز، مگر اورٕ آسہِ اَسہِ دِتھ 20 میٖٹر پٔر سیکنڈ سپیڈ۔ تَتھ کَرو أسۍ ملٹِپلاے 18 بائی 5، ییٚمیُک اُلٹہٕ۔ گوٚو 20 into 18 by 5 is equal to 72 kilometre per hour نیرِ اَسہِ۔ بیٚیہِ گژھِ یہِ واپس کنوٲرٹ کِلوٗمیٖٹرن منٛز میٖٹر پٮ۪ٹھ۔ اَمہِ پتہٕ کرو أسۍ discuss average speed. Average speed چھِ آسان برابر total distance covered divide by total time of journey. Suppose عمر چھُ، یہِ درٛاو گرِ پٮ۪ٹھ پوسٹ آفِس تام، پتہٕ درٛاو یہِ پوسٹ آفِس پٮ۪ٹھ بیٚیہِ واپس، ووت گرٕ۔ یۄس ڈِسٹنس أمۍ کور کٔر گرِ پٮ۪ٹھ پوسٹ آفِس تام، پلس پوسٹ آفِسہٕ پٮ۪ٹھ بیٚیہِ گرٕ تام، یہِ چھِ أمۍ سٕنٛز ٹوٹل ڈِسٹنس۔ اَمہِ پتہٕ یُس یہِ ٹوٹل ڈِسٹنس أمۍ کور کٔر، اَتھ کوٗتاہ ٹایم لوٚگ أمِس کور کران، سُہ گوٚو أمۍ سُنٛد ٹوٹل ٹایم آف جٔرنی۔ اَتھ چھِ فور کیسز۔ گۄڈٕ کرو أسۍ زٕ کیسز ڈِسکس، تَتھ پٮ۪ٹھ کرو أسۍ ایگزامپلز، پتہٕ کرو أسۍ بیٚیہِ زٕ۔ گۄڈٕنیُک کیس چھُ، سپوز عمر چھُ، یہِ درٛاو گرِ پٮ۪ٹھ پوسٹ آفِس تام۔ اَمہِ ساتہٕ ٲس أمِس speed x kilometre per hour۔ Suppose یہِ اوس تیز پکان ییٚلہِ یہِ گرِ پٮ۪ٹھ پوسٹ آفِس درٛاو۔ مگر ییٚلہِ یہِ پوسٹ آفِس پٮ۪ٹھ واپس آو گرٕ، اَمہِ ساتہٕ ٲس أمۍ سٕنٛز speed y kilometre per hour۔ یا أسۍ وَنو، یہِ اوس وارٕ وارٕ پَکان۔ گژھنہٕ وِزِ اوس یہِ تیز پَکان، یِنہٕ وِزِ اوس یہِ وارٕ وارٕ پَکان۔ مگر ڈِسٹَنٕس کٔر أمۍ دۄنوٕنی وِزِ سیم کَوَر۔ ییٚمہِ ساتہٕ یہِ گَرِ پٮ۪ٹھ پوسٹ آفِس درٛاو، یہِ تَمہِ ساتہٕ ڈِسٹَنٕس أمۍ کَوَر کٔر، سۄے کٔر أمۍ پوسٹ آفِس پٮ۪ٹھ گَرٕ واپَس یِنہٕ وِزِ۔ مگر سپیٖڈٕس آسہٕ ڈِفرَنٛٹ۔ یہِ بَنے اَکھ condition, equal distances but different speeds۔ ییٚمہِ ساتہٕ اَسہِ کوسچنَس منٛز یِژھ کانٛہہ کَنڈِشَن آسہِ گِوٕن، تَمہِ ساتہٕ چھِ أسۍ کَران یِمَن دۄن سپیٖڈَن ہُنٛد ہارمونِک میٖن، تَمہِ سۭتۍ نیرِ اَسہِ عمر چھُ أمۍ سٕنٛز ایوریج سپیٖڈ۔ سُہ کَرو أسۍ یِتھ کٔنۍ۔ ایوریج سپیٖڈ نیرِ اَسہِ اَمہِ ساتہٕ برابر 2 divide by 1 by x plus 1 by y kilometre per hour۔ ییٚلہِ أسۍ یہِ سِمپلِفاے کَرو، سُہ گوٚو 2xy by x plus y kilometre per hour۔ یہِ نیرِ اَسہِ اَمہِ ساتہٕ ایوریج سپیٖڈ۔ دوٚیِم کیس، یہِ چھُ گۄڈٕنِکی پٲٹھۍ، یِتھ کٔنۍ گۄڈٕنیُک چھُ، مگر یَتھ منٛز چھِ یہِ ترٛےٚ ڈِسٹَنسٕز کَوَر کَران۔ گۄڈٕنٮ۪تھ چھِ یہِ کَران اَکھ ڈِسٹَنٕس گَرِ پٮ۪ٹھ پوسٹ آفِس تام أکِس سپیٖڈ منٛز، x kilometre per hour۔ پَتہٕ چھِ یہِ پوسٹ آفِس پٮ۪ٹھ واپَس یِوان y kilometre per hour speed پٮ۪ٹھ۔ پَتہٕ یہِ چھُ کَران پَتہٕ کٲم، یہِ چھُ بیٚیہِ گژھان گَرِ پٮ۪ٹھ پوسٹ آفِس تام واپَس، تَمہِ ساتہٕ چھِ یہِ z kilometre per hour speed منٛز گژھان۔ یہِ چھُ کَران ترٛےٚ ڈِسٹَنسٕز کَوَر ترٛٮ۪ن ڈِفرَنٛٹ سپیٖڈَن منٛز۔ مگر ڈِسٹَنسٕز چھِ ترٛٮ۪نوَیو وِزِ آسان سیم۔ اَمہِ ساتہٕ تہِ چھِ أسۍ کَران یِمَن ڈِسٹَنسَن ہُنٛد ہارمونِک میٖن۔ ایوریج سپیٖڈ چھِ اَسہِ اَمہِ ساتہٕ نیران 3xyz divide by xy plus yz plus xz kilometre per hour۔ اَتھ پٮ۪ٹھ کَرو أسۍ وۄنۍ کوسچن، ایگزامپل زٕ کَرو أسۍ یِمَن دۄن کَنڈِشَنَن پٮ۪ٹھ۔ یہِ چھِ گۄڈٕنِچ ایگزامپل۔ کوسچن چھُ وَنان، A man travelled from the village to the post office at the rate of 25 kilometre per hour and walked back at the rate of 4 kilometre per hour۔ مطلب، اکھ نفر چھُ، یہِ کیٛاہ سا پوٚک پننہِ گامہٕ پٮ۪ٹھ یا پننہِ گرٕ پٮ۪ٹھ پوٚک یہِ پوسٹ آفِس تام گوٚو یہِ، مگر أمۍ سٕنٛز سپیٖڈ ٲس 25 کِلومیٖٹر پٔر اَور اَمہِ ساتہٕ ییٚلہِ یہِ گرِ پٮ۪ٹھ پوسٹ آفِس گوٚو۔ ییٚلہِ یہِ پوسٹ آفِس پٮ۪ٹھ واپس آو پنُن گام، اَمہِ ساتہٕ ٲس أمۍ سٕنٛز سپیٖڈ 4 کِلومیٖٹر پٔر اَور۔ ڈِسٹَنٕس چھِ سیم، یہِ گرِ پٮ۪ٹھ پوسٹ آفِس تام ڈِسٹَنٕس چھےٚ، تی چھِ پوسٹ آفِس تام واپس گرٕ تام۔ مگر اَمہِ ساتہٕ چھِ یہِ سپیٖڈٕس یِم چھِ، یہِ چھِ ڈِفرَنٛٹ سپیٖڈَن پٮ۪ٹھ گژھان تہٕ یِوان۔ گوٚو ییٚلہِ ڈِسٹَنسٕز آسان سیم، سپیٖڈٕس آسان ڈِفرَنٛٹ، گوٚو کیس فٔسٹ لَگہِ اَتہِ۔ پَتہٕ چھِ یہِ وَنان، if the whole journey took 5 hours 48 minutes۔ Total journey چھِ یہِ أمۍ سٕنٛز، سُہ چھُ ٹایم نِوان 5 گھنٹہٕ 48 مِنَٹ۔ اَسہِ چھُ وَنُن، find the distance of the post office from the village۔ Post office کوٗتاہ دوٗر چھُ أمۍ سٕنٛدِ گامہٕ پٮ۪ٹھ؟ گۄڈٕنٮ۪تھٕے چھُ اَسہِ وٕچھُن، اَسہِ چھُ اورٕ ٹایم دِتھ، مگر اَسہِ چھُ اورٕ ٹایم دِتھ 5 گھنٹہٕ 48 مِنَٹ۔ یا چھُ اَسہِ اَنُن آسان ٹایم، اگر اَسہِ یہِ اَمہِ آیہِ آسہِ ٹایم دِتھ، یا چھُ اَسہِ اَنُن یِم گھنٹہٕ چھِ، یہِ چھُ کَرُن مِنٹَن منٛز کَنوٲٹ، یا چھِ یِم مِنَٹٕس کَرٕنۍ گھنٹَن منٛز کَنوٲٹ۔ مگر ییٚتٮ۪ن چھِ اَسہِ کِلوٗمیٖٹر پٔر آور دِتھ سپیٖڈ، اس لیے کَرو أسۍ یِمَے مِنَٹ کَرو أسۍ گھنٹَن منٛز کَنوٲٹ۔ تَمہِ خٲطرٕ چھِ اَسہِ پَیی، اَسہِ چھِ فارمولا کٔرمٕژ، 1 مِنَٹ چھُ آسان برابر 1/60 آورس، گوٚو 48 مِنَٹٕس نیران تیٚلہِ برابر 48/60 آورس، سُہ گوٚو 4/5 آورس۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، یِمو 48 مِنَٹسو بدلہٕ لیکھو أسۍ 4/5 آورس۔ یہِ بَنہِ مِکسٕڈ فرٛیکشَن۔ یہِ مِکسٕڈ فرٛیکشَن ییٚلہِ أسۍ سالوٗ کَرو، 5 5s are 25 plus گوٚو یہِ 4 divide by 5 is equal to 29/5 hours۔ یہِ درٛاو اَسہِ ٹایم، یہِ کوٚر اَسہِ کَنوٲٹ۔ ٹوٹَل ٹایم تہِ لٔج اَسہِ وۄنۍ پَے ٹوٹَل ٹایم کیٛاہ چھُ۔ اَمہِ پَتہٕ چھِ اَسہِ گۄڈٕ وٕچھُن ایوریج سپیٖڈ کیٛاہ چھِ أمۍ سٕنٛز، کیٛازِ أمۍ کَرِ اِکوَل ڈِسٹَنس کَوَر مگر ڈِفرَنٛٹ سپیٖڈَن پٮ۪ٹھ۔ تیٚلہِ کَرو أسۍ کٲم، تیٚلہِ کَرو أسۍ کیس فٔسٹ اَتھ پٮ۪ٹھ ایپلاے ایوریج سپیٖڈ کَڑنہٕ خٲطرٕ۔ کیس فٔسٹ کیٛاہ چھُ؟ Average speed. Average speed چھِ آسان برابر 2xy by x plus y۔ سُہ گوٚو برابر، x چھُ برابر، x مطلب گٔے یہِ سپیٖڈ یۄس أمِس گَرِ پٮ۪ٹھ پوسٹ آفِس تام ٲس، سۄ ٲس 25 کِلوٗمیٖٹر پٔر آور۔ y گٔے یۄس واپَس یِنہٕ وِزِ أمِس ٲس، سۄ ٲس أمِس 4 کِلوٗمیٖٹر پٔر آور۔ گوٚو یِم ویلیوٗز دِمو أسۍ ییٚتٮ۪ن، x 25، y گوٚو 4، x plus y گوٚو 25 پلس 4، سُہ نیرِ اَسہِ برابر 200 ڈِوایڈ باے 29 کِلوٗمیٖٹر پٔر آور۔ گٔے یہِ درٛاے اَسہِ ایوریج سپیٖڈ۔ سپیٖڈ چھِ آسان برابر total distance divide by time، یا ٹوٹل ڈِسٹَنس چھِ آسان برابر سپیٖڈ اِنٹوٗ ٹایم۔ سپیٖڈ کٔڑ اَسہِ، ایوریج سپیٖڈ، سۄ کیٛاہ چھِ؟ سۄ چھِ 200 باے 29۔ ٹایم تہِ کوٚر اَسہِ، ٹایم چھِ 29/5، 29 29 گژھِ کینسل، سُہ گوٚو 40 کِلوٗمیٖٹر گٔے أمۍ سٕنٛز ڈِسٹَنس۔ مگر یہِ 40 کِلوٗمیٖٹر چھِ، یہِ چھِ ٹوٹل ڈِسٹَنس۔ ٹوٹل ڈِسٹَنس مطلب أمۍ سٕنٛدِ گَرِ پٮ۪ٹھ پوسٹ آفِس تام، پَتہٕ بیٚیہِ واپَس پوسٹ آفِس پٮ۪ٹھ أمۍ سُنٛد گَرٕ تام۔ مگر اَتھ کیسَس منٛز چھِ آسان اِکوَل ڈِسٹَنس۔ یہِ اوس کیس نمبر 1۔ اَتھ منٛز چھِ آسان کَنڈِشَن، سپیٖڈٕس آسان ڈِفرَنٛٹ، مگر ڈِسٹَنسٕز آسان اِکوَل۔ گوٚو تیٚلہِ چھِ أمِس گَرِ پٮ۪ٹھ پوسٹ آفِس تام یۄس أمۍ سٕنٛز ڈِسٹَنس چھِ، سۄ چھِ 20 کِلوٗمیٖٹر۔ مگر یۄس پَتہٕ، یا واپَس یۄس چھِ أمِس پوسٹ آفِس پٮ۪ٹھ گَرٕ تام، سۄ تہِ چھِ 20 کِلوٗمیٖٹر۔ گوٚو یہِ چھُ آنسَر اَتھ کوسچنَس۔ أمِس ہسا چھِ یۄس اَتہِ أمۍ ووٚنمُت چھُ، اَسہِ ؤنِو سا أمۍ سٕنٛدِ گَرِ پٮ۪ٹھ پوسٹ آفِس تام کۭژاہ ڈِسٹَنس چھےٚ، گوٚو سۄ چھےٚ 20 کِلوٗمیٖٹر ڈِسٹَنس۔ وۄنۍ کَرو أسۍ ایگزامپل نمبر 2۔ ایگزامپل نمبر 2 چھُ وَنان، an aeroplane flies along the four sides of a square at the speeds of 200, 400, 600 and 800 kilometer per hour. Find the average speed of the plane around the field. یہِ چھُ وَنان اَکھ جہاز چھُ، یہِ چھُ سکیر فیٖلڈَس أنٛدۍ أنٛدۍ چھُ یہِ اَتھ وُڈان۔ یہِ سکیر فیٖلڈَس ییٚلہِ یہِ أنٛدۍ أنٛدۍ چھُ وُڈان، مگر أمِس چھِ یِمَن ڈِفرَنٛٹ سایڈَن پٮ۪ٹھ آسان ڈِفرَنٛٹ سپیٖڈ۔ مطلب، اگرے یہِ گۄڈٕنِکِس سایڈَس پٮ۪ٹھ ییٚلہِ یہِ وُڈان چھُ، اَمہِ ساتہٕ چھِ أمِس آسان 200 کِلوٗمیٖٹر پٔر آور سپیٖڈ۔ مطلب، ییٚمہِ پویِنٛٹہٕ پٮ۪ٹھ یَتھ پویِنٛٹَس تام چھِ آسان أمِس 200 کِلوٗمیٖٹر پٔر آور سپیٖڈ۔ پَتہٕ ییٚلہِ یہِ یَتھ پویِنٛٹَس پٮ۪ٹھ واتان چھِ، اَتہِ پٮ۪ٹھ چھِ أمۍ سٕنٛز سپیٖڈ گژھان چینٛج یَتھ پویِنٛٹَس تام، سۄ چھِ آسان 400 کِلوٗمیٖٹر پٔر آور۔ پَتہٕ ییٚلہِ یہِ یَتھ پویِنٛٹَس پٮ۪ٹھ چھِ واتان، اَمہِ پویِنٛٹہٕ پٮ۪ٹھ یَتھ پویِنٛٹَس تام چھِ أمۍ سٕنٛز سپیٖڈ بیٚیہِ اِنکرٛیٖز گژھان، سۄ چھِ آسان 600 کِلوٗمیٖٹر پٔر آور۔ پَتہٕ چھِ ییٚمہِ پویِنٛٹہٕ پٮ۪ٹھ یَتھ پویِنٛٹَس تام أمۍ سٕنٛز سپیٖڈ آسان 800 کِلوٗمیٖٹر پٔر آور۔ اَسہِ چھُ وَنُن وۄنۍ أمۍ سٕنٛز ایوریج سپیٖڈ کۭژاہ چھےٚ۔ یِتھ کٔنۍ کیس نمبر 2 منٛز اَسہِ آسہٕ ترٛےٚ سپیٖڈ، تَتہِ کٔر اَسہِ ہارمونِک میٖن تِمَن سپیٖڈَن ہُنٛد۔ تِتھَے کٔنۍ کَرو أسۍ ییٚتہِ۔ یہِ چھُ case number similar case number 2، مگر یہِ چھِ ژور سپیٖڈٕس۔ أسۍ کَرو یِمَن ژۄن سپیٖڈَن ہارمونِک میٖن، کیٛازِکہِ یَتھ گژھِ دوٚیِم کَنڈِشَن ایپلاے۔ ییٚتہِ چھِ سیم ڈِسٹَنس، مگر سپیٖڈٕس چھِ ییٚتہِ ڈِفرَنٛٹ۔ گوٚو ایوریج سپیٖڈ آسہِ اَسہِ تیٚلہِ برابر 4 divide by 1/200 plus 1/400 plus 1/600 plus 1/800۔ تُہۍ ہیٚکِو کیس نمبر 2 چ فارمولا وٕچھِتھ۔ ییٚتہِ چھِ اَسہِ کَرُن مگر اَکھ سپیٖڈ ایڈ۔ سُہ ییٚلہِ أسۍ کَرو سِمپلِفاے، سُہ نیرِ اَسہِ برابر 384 کِلوٗمیٖٹر پٔر آور نیرِ اَسہِ سپیٖڈ ایوریج۔ گوٚو، أمِس جہازٕ سٕنٛز یۄس ایوریج سپیٖڈ چھےٚ، سۄ چھِ 384 کِلوٗمیٖٹر پٔر آور۔ اَمہِ پَتہٕ کَرو أسۍ case number 3۔ Suppose عمر درٛاو گَرِ پٮ۪ٹھ پوسٹ آفِسَس تام، أمِس چھِ سپیٖڈ x kilometre پٔر آور۔ پَتہٕ درٛاو یہِ پوسٹ آفِس پٮ۪ٹھ دُکانَس تام، اَتھ دوران چھِ أمِس سپیٖڈ y kilometre پٔر آور، مطلب سپیٖڈ چھِ ڈِفرنٛٹ۔ بیٚیہِ چھِ یُس ڈِسٹَنٕس چھِ أمۍ سٕنٛز گَرِ پٮ۪ٹھ پوسٹ آفِسَس تام، یہِ چھَنہٕ برابر یۄس پوسٹ آفِس پٮ۪ٹھ شاپَس تام أمۍ ڈِسٹَنٕس کَوَر کٔر۔ مگر ٹایم چھِ سیم، مطلب یوٗتاہ ٹایم أمِس گَرِ پٮ۪ٹھ پوسٹ آفِس تام چھِ لَگان واتنَس، تیُتُے ٹایم چھِ أمِس لَگان پوسٹ آفِس پٮ۪ٹھ دُکانَس تام واتنَس۔ اگر أمِس ییٚتہِ پٮ۪ٹھ یور تام چھِ لَگان 5 مِنَٹ واتنَس، ییٚتہِ پٮ۪ٹھ دُکانَس تام تہِ چھِ أمِس تِمَے 5 مِنَٹ لَگان۔ اَتہِ بَنے کَنڈِشَن، سپیٖڈ چھِ ڈِفرنٛٹ، ڈِسٹَنسٕز تہِ چھِ ڈِفرنٛٹ، مگر ٹایم چھُ سیم۔ ییٚمہِ ساتہٕ یہِ کَنڈِشَن آسہِ، two different speeds and distances but same time intervals, تَمہِ ساتہٕ آسہِ ایوریج سپیٖڈ برابر x plus y by 2 kilometre per hour۔ اَمہِ پَتہٕ چھُ کیس نمبر 4، یہِ چھُ کیس نمبر 3 یَس ہیوٗ، مگر یَتھ منٛز چھِ، تَتھ منٛز آسہٕ زٕ سپیٖڈ، یَتھ منٛز چھِ ترٛےٚ سپیٖڈ۔ یَتھ منٛز چھِ أسۍ وَنان، عمر درٛاو گَرِ پٮ۪ٹھ، درٛاو یہِ پوسٹ آفِسَس تام، أمِس ٲس سپیٖڈ x kilometre پٔر آور۔ پوسٹ آفِس پٮ۪ٹھ درٛاو یہِ دُکانَس پٮ۪ٹھ، أمِس ٲس y kilometre پٔر آور سپیٖڈ۔ دُکان پٮ۪ٹھ ٲس أمِس گَرٕ تام، پَتہٕ بیٚیہِ درٛاو یہِ دُکان پٮ۪ٹھ واپَس گَرٕ، أمِس ٲس z kilometre پٔر آور سپیٖڈ۔ یِم آیہِ ترٛےٚ سپیٖڈ، مگر ترٛٮ۪نوَے چھِ ڈِفرنٛٹ، ڈِسٹَنٕس تہِ چھِ ڈِفرنٛٹ۔ أمۍ سٕنٛدِ گَرِ پٮ۪ٹھ پوسٹ آفِسَس تام یۄس ڈِسٹَنٕس چھےٚ، سۄ چھَنہٕ برابر یۄس أمۍ پوسٹ آفِس پٮ۪ٹھ شاپَس تام کَوَر کٔر، یا یۄس أمۍ شاپ پٮ۪ٹھ گَرٕ تام کَوَر کٔر، یِم چھِ ترٛٮ۪نوَے ڈِفرنٛٹ ڈِسٹَنسٕز۔ اگرے ییٚتہِ پٮ۪ٹھ یور تام چھِ 2 کِلوٗمیٖٹر ڈِسٹَنٕس، ییٚتہِ پٮ۪ٹھ یور تام آسہِ 2.5 کِلوٗمیٖٹر، ییٚتہِ پٮ۪ٹھ یور تام آسہِ 1 کِلوٗمیٖٹر۔ مگر یوٗتاہ ٹایم أمِس گَرِ پٮ۪ٹھ پوسٹ آفِسَس تام لَگان چھُ، تیُتُے ٹایم چھُ أمِس لَگان پوسٹ آفِس پٮ۪ٹھ دُکانَس تام، تیُتُے ٹایم چھُ أمِس لَگان دُکان پٮ۪ٹھ گَرٕ تام واتنَس۔ مطلب، اگر ییٚتہِ پٮ۪ٹھ یور تام أمِس 5 مِنَٹ چھِ لَگان، ییٚتہِ پٮ۪ٹھ یور تام تہِ چھِ أمِس 5 مِنَٹ لَگان، ییٚتہِ پٮ۪ٹھ یور تام تہِ 5 مِنَٹ۔ اَتھ بَنے بیٚیہِ ترٛیٚیِمہِ کیسٕچ کَنڈِشَن، سپیٖڈٕز چھِ ڈِفرنٛٹ، ڈِسٹَنسٕز چھِ ڈِفرنٛٹ، ٹایم چھِ سیم۔ اَمہِ ساتہٕ چھِ أسۍ ایوریج سپیٖڈ کَڑان۔ أسۍ چھِ وَنان ایوریج سپیٖڈ گٔے اَمہِ ساتہٕ برابر x plus y plus z by 3 kilometre per hour۔ وۄنۍ اگر یہِ دُکان پٮ۪ٹھ آسہِ ہا گوٚمُت پیٹرول پمپَس پٮ۪ٹھ، پَتہٕ آسہِ ہا ووتمُت گَرٕ، گوٚو تیٚلہِ نیرِ ہا x plus y plus z plus کیٛاہ آسہِ ہا تَتہِ پٮ۪ٹھ پیٹرول پمپ پٮ۪ٹھ أمِس گَرٕ تام سپیٖڈ، سپوز سُہ آسہِ ہا p، سُہ گٔے x plus y plus z plus p divide by، ییٚتٮ۪ن بَنہِ ہا تیٚلہِ 4 کِلوٗمیٖٹر پٔر آور، سۄ نیرِ ہا أمۍ سٕنٛز سپیٖڈ، ایوریج سپیٖڈ۔ یہِ چھُ کیس نمبر 5، یَتھ منٛز کَرو أسۍ discuss method of ratios. Suppose زٕ کار چھِ، اَکھ چھِ پَکان 10 کِلوٗمیٖٹر پٔر آور سپیٖڈ پٮ۪ٹھ، بیٛاکھ چھِ پَکان 15 کِلوٗمیٖٹر پٔر آور سپیٖڈ پٮ۪ٹھ۔ مگر یِم چھِ دۄنوَے کَران سیم ڈِسٹَنٕس کَوَر۔ اگرے ییٚتہِ پٮ۪ٹھ یوٚتام چھِ x kilometre distance, ییٚتہِ پٮ۪ٹھ یوٚتام تہِ چھِ x kilometre distance. یِہُنٛد سپیٖڈ ریشو آسہِ 10 is to 15۔ 2 5s are 10, 3 5s are 15۔ سُہ گوٚو 2 is to 3۔ Times ratio آسہِ تیٚلہِ یِہُنٛد 1 by 2 is to 1 by 3۔ یا جنرل ٹرمن منٛز اگر أسۍ وَنو، اگرے دۄن کارن ہُنٛد سپیٖڈ ریشو چھُ x is to y، یِہُنٛد ٹایمس ریشو آسہِ تیٚلہِ 1 by x is to 1 by y۔ یہِ چھُ میتھڈ آف ریشوُک دوٚیِم پارٹ۔ یہِ چھُ وَنان اگرے زٕ کارٕ چھِ، تِمن چھِ سپیٖڈ، سپوز یہِ کار چھِ، یَتھ چھِ x speed, x kilometre per hour speed, یَتھ چھِ y kilometre پٔر آور سپیٖڈ۔ گوٚو یِہُنٛد یُس ریشو آف سپیٖڈ آسہِ، سُہ آسہِ x is to y۔ اگرے یِہُنٛد ڈِسٹَنٕس ریشو چھُ p is to q، مطلب اگرے یہِ کار چھِ، یہِ چھُ کران p kilometre cover distance, یہِ چھُ کران q kilometre distance cover. یِہُنٛد ڈِسٹَنٕس ریشو اگر p is to q چھُ، X is to Y speed ratio آسہِ برابر اَمہِ کِس ڈِسٹَنس ریشوَس، یُس ییٖژاہ یِم ڈِسٹَنس کَوَر چھِ کَران، سُہ گوٚو P is to Qs۔ تیٚلہِ ییٚلہِ ٹایم آسہِ سیم، مطلب ییٖتِس ٹایمَس منٛز یہِ P kilometre یہِ کار کَرِ کَوَر، سپوز یہِ کَرِ 5 مِنٹَن منٛز، یہِ تہِ گٔژھ، یۄس دوٚیِم کار چھِ، یہِ تہِ گٔژھ 5 مِنٹَن منٛز کَرٕنۍ Q kilometre distance cover. تَمہِ ساتہٕ چھِ یہِ کَنڈِشَن، یۄس یہِ کَنڈِشَن چھِ، یہِ چھِ تَمہِ ساتہٕ سیٹِسفاے گژھان۔ اَتھ پٮ۪ٹھ کَرو أسۍ ایٚگزامپٕل اَکھ پٮ۪ٹھ۔ کوسچن چھِ وَنان، a dog takes four leaps for every five leaps of a rabbit, but three leaps of a dog are equal to four leaps of the rabbit. Compare their speeds. گۄڈٕنیُک اگر أسۍ وٕچھو گۄڈٕنِچ لایِن ییٚمہِ کوسچنٕچ، یہِ چھُ وَنان کہِ اَکھ ہوٗن یُس ہسا چھُ، ییٖتِس ٹایمَس یہِ ژور جمپ چھُ ترٛاوان، لیٖپ مطلب گوٚو جمپ، تیٖتِس ٹایمَس ہسا چھِ اَکھ خرگوش پانٛژھ جمپ ترٛاوان۔ اگر أسۍ وَنو، یُس یہِ ہوٗن چھُ، یہِ چھُ اَکھ جمپ یُس چھُ ترٛاوان، تَتھ جمپَس منٛز چھِ کَران ڈِسٹَنس کَوَر X۔ یُس یہِ خرگوش جمپ چھُ ترٛاوان، اَتھ جمپَس منٛز چھِ ڈِسٹَنس کَران کَوَر Y۔ اَمہِ پَتہٕ چھِ یہِ اورَے وَنان بیٛاکھ لایِن أمۍ سٕنٛز۔ یہِ چھُ وَنان، three leaps of a dog are equal to four leaps of the rabbit. ییٚمۍ سٕنٛدۍ ترٛےٚ جمپ ہوٗنۍ سٕنٛدۍ چھِ برابر خرگوش سٕنٛدٮ۪ن ژۄن جمپن۔ یُس یہِ گۄڈٕنِچ لایِن اَسہِ وٕچھ، four leaps for every five leaps، مطلب سیم ٹایمَس منٛز چھِ ژور لیٖپٕس چھِ یہِ کَوَر کَران، یہِ چھُ کَران پانٛژھ لیٖپٕس۔ اَمیُک مطلب گوٚو، یِہُنٛد ڈِسٹَنس ریشو یُس چھُ، سُہ چھُ 4X is to 5Y۔ وۄنۍ چھِ اَسہِ وَنان یہِ سپیٖڈ ریشوز کٔرِو سا یِمَن دۄن ہِنٛدۍ، مطلب کَمپِیَر دِیَر سپیٖڈٕس۔ گوٚو اَسہِ چھِ سپیٖڈ ریشو کَڑُن۔ اَسہِ چھِ پَیی ریشو آف سپیٖڈٕس یُس چھُ آسان A and B یا ڈاگ اینڈ ریبِٹ سُنٛد، سُہ چھُ آسان برابر ratio of distances covered، same ٹایمَس منٛز کۭژاہ ڈِسٹَنس کَرَن تِم زٕ کَوَر، سُہ چھُ آسان تَتھ برابر۔ گوٚو ریشو آف سپیٖڈٕس چھِ سیم ٹایمَس منٛز کۭژاہ ڈِسٹَنس یُس کَوَر چھُ کَران، تَمیُک ریشو چھُ 4X is to 5Y۔ گوٚو 4X is to 5Y۔ وۄنۍ چھِ اَسہِ کَرٕنۍ کٲم، یِم X تہٕ Y variable چھِ اَسہِ اَمہِ منٛز اِلِمنیٹ کَرٕنۍ۔ سُہ کِتھ کٔنۍ کَرو أسۍ؟ أمۍ چھُ اَسہِ اورَے دیُتمُت 3X چھُ برابر 4Yس۔ گوٚو تَمیُک مطلب گوٚو 3X اگرے 4Y چھُ، X چھُ 4Y، 3Y۔ سُہ کَرو أسۍ پُٹ ییٚتٮ۪ن X بدلہٕ۔ سُہ گوٚو 4 into 4 by 3Y is to 5Y۔ Y تہٕ Y گژھِ کینسل۔ یہِ بَنہِ 16 by 3Y is to 5Y۔ اگر أسۍ Y تہٕ Y کَرو کینسل، سُہ بَنہِ 16 by 3 is to 5۔ اَمہِ پَتہٕ اَتھ کَرو أسۍ مَلٹِپلاے دۄنوٕنیو سایڈو 3۔ یَتھ تہِ کَرو أسۍ 3 مَلٹِپلاے، یَتھ تہِ کَرو 3 مَلٹِپلاے۔ یہِ 3 تہٕ یہِ 3 گژھِ کینسل، سُہ گوٚو 16 is to 15۔ گوٚو أمۍ سٕنٛدۍ کوسچنُک آنسَر یُس أمۍ سُنٛد وَنان چھِ یہِ کَمپِیَر دِیَر سپیٖڈٕس، مطلب سپیٖڈ ریشو کٔرِو، گوٚو ڈاگ سُنٛد تہٕ ریبِٹ سُنٛد سپیٖڈ ریشو چھُ 16 is to 15۔